پَران حظ، کالجہِ پَران حظ آسان۔ یہِ چھُ ہر کُنہِ جایہِ یِہوٚے حال حظ۔ واللہ، اللہ تعالیٰ سُنٛد قسم حظ، اللہ تعالیٰ ما دِنم وَتھ۔ مےٚ حظ وُچھ پنٛنیو أچھو، وُچھ مےٚ کٲشرِ کورِ زِنا کران حظ ہیٚنٛدٮ۪ن سۭتۍ۔ بِلکُل، أسۍ گٔے راتھ أکِس جایہِ حظ، تَتہِ سَمکھیو ڈاکٹر حظ۔ ڈاکٹرن ووٚن، دوٚپُن، بہٕ چھُس ڈاکٹر ییٚتہِ۔ دوٚپُن، مےٚ نِش چھِ صرف کٲشرِ کورِ یِوان تِم، یِم پریگننٹ چھِ آسان، یِم دوا چھِ مےٚ نِش نِوان، یا بچہِ چھِ گِراوان مےٚ نِش، حمل چھِ گِراوان حظ۔ استغفر اللہ، استغفر اللہ۔ گوٚو کٔشیٖرِ ہٕنٛز کوٗر تہٕ کٔشیٖرِ ہٕنٛدۍ نوجوان یِم وٕنکیٚس گرِ نٮ۪بر پران چھِ باقین ریاستن منٛز، تِم چھِ واریاہ زیادٕ غلط کران۔ واریاہ زیادٕ حظ۔ أسۍ حظ گٔے شرمنٛد سٲری، اَسہِ چھُنہٕ کَلہٕ تَل کُن، أسۍ چھِ آمٕتۍ، أسۍ چھِ راتَس ووتمُت حظ۔ رۄب کٔرِن رحم، رۄب کٔرِن رحم۔ تُہۍ چھِو تبلیغس سۭتۍ چھِو تُہنٛز وابستگی حظ محترم۔ اہن حظ، اَوا۔ تۄہہِ چھِ وٕنکیٚس واریاہ لُکھ وٕچھان، تُہنٛز کیٛاہ میسیج چھِ کٔشیٖرِ ہٕنٛدٮ۪ن؟ حلم دٲرِتھ حظ مٲلِس ماجہِ وَنٕنۍ، پننہِ کورِ مہ ترٛٲیِو یور پرنہِ، مہ کٔرِو پنُن آخرت تہٕ پنُن دیٖن خراب، مہ زٲلِو پانس قبر، مہ کٔرِو پننٮ۪ن کورٮ۪ن ہُنٛد عزت تارٕ تار، مت کرنٲیتو تارٕ تار پننٮ۪ن کورٮ۪ن عزت۔ تۄہہِ ساروٕے آسہِ یہِ ویڈیو کلپ وٕچھمُت، یُس زن یہِ سون کٲشُر بوے چھُ، کِتھ کٔنۍ چھُ ودان۔